نمسکار مہراج، چھُو تۄہہِ سارنٕے میون کُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ بھگوت گیٖتا چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ وٕنیُک تام پَرِ اَسہِ 13 ادھیاے، آز چھُ 14ہِم ادھیاے۔ اتھ چتُردشو ادھیایہ۔ اوم پرماتمنے نمہ۔ جے شری کرشن۔ 14ہِم ادھیاے، گُن ترٛے وِبھاگ یوگ۔ شری بھگوان واچ۔ گۄڈٕنیُک شلوک۔ پرم بھویہ پروکشیامی گیانانام گیانم اتمم۔ یت گیاتوا منیا سروے پرام سدھیم اِتو گتا۔ اَمیُک ارتھ۔ 14ہمہِ ادھیایہِ ہُنٛد سار وٮ۪ژھناوان، ترٛٮ۪ن گۄننٕے ہُنٛد کیٛاہ چھُ ویوہار؟ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہِ کٮ۪ن کرمن موٗل آدھار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھو ساگرس تٔمِسٕے لگہِ تار۔ وۄنۍ بوز ارزن تھدِ کھۄتہٕ تھوٚد گیان، ریشی مُنی ییٚمہِ سۭتۍ سیٚدی پرٛاوان۔ اکہِ لٹہِ بیٚیہِ کرے یِمن گۄنن ویستار، یِمے چھی کرمن موٗل آدھار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھو ساگرس تٔمِسٕے لگہِ تار۔ اِدم گیانم اُپاشرِتیہ مم سادھرمیم آگتا۔ سرگے اپی ن اُپجاینتے پرلये ن ویتھنتی تے۔ اَمیُک ارتھ۔ اَتھ گیانس دھارن کٔرِتھ یُس کرِ میانہِ سوروٗپُک پوٗرٕ پٲٹھۍ دھیان، ویاکُل گژھِ نہٕ سُہ پرلے کالس زانٛہہ، آواگمنُک ژھٮ۪نس منجہِ دار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھو ساگرس تٔمِسٕے لگہِ تار۔ ترٛیٚیِم شلوک۔ مم یونی مہت برہما تسمن گربھم ددھامیہم۔ سمبھوہ سرو بھوتانام تتو بھوتی بھارت۔ اَمیُک ارتھ۔ ہے ارزن، چھُس بہٕ دیوی سوبھاو کِنہِ ساروٕے بیٖز تہٕ سرو آدھار۔ توے کِنہِ برہما روٗپس منٛز مے چھِم ونان سرٛشٹی رچنا کار۔ 14ہمہِ ادھیایہِ ہُنٛد سار وٮ۪ژھناوان، ترٛٮ۪ن گُننٕے ہُنٛد کیٛاہ چھُ ویوہار؟ ژوٗرِم شلوک۔ سرویونیشو کونتیہ مورتیا سمبھونتی یاہ۔ تاسام برہمامیتی یونی اہم بیج پردہ پتا۔ اَمیُک ارتھ۔ یتھ زگتس منٛز پرٛٲنی تہٕ زیٖوَن سارنٕے یونین ہُنٛد بہٕ آکار۔ پرم پتا سارنٕے یِمن ہُنٛد ٲسِتھ دِویہِ پرٛاکرٛت چھِ بیٖجُک گربہٕ آدھار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ پوٗنٛژِم شلوک۔ ستوم رجو تمہا اِتی گُناہ پرکرتی سمبھوا۔ نِبدھننتہِ مہاباہو دیہے دیہِنموییम्۔ اَمیُک عرض، یۄدوَے پرٛٮ۪تھ زیٖو آتما چھِ جگتس جنمس یِوان ہٮ۪تھ دیوی سوبھاو، ستو گُن، رجو گُن، تمو گُنکُے سوبھاو أمِس زیٖوس پانس وش کران، تِکیازِ سنسارٕچ پرکرتی منٛز چھُے یِمن ترٛٮ۪ن گُننٕے ہُنٛد ویوہار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ شیٚیِم شلوک۔ تتر ستم نرملتوات پرکاشکم انامیم، سکھ سنگین بدھناتی گیان سنگین چ انگھ۔ اَمیُک ارتھ، ستو گُن یِمو منٛز نرمل تہٕ شۄدھ چھُے، ہاوان چھُ کیول گیانُک پرکاش۔ گیانٕکۍ پرکاش سۭتۍ ہے نِش پاپ، پاپ کرمو مُکتی چھے پراوان۔ سۄکھ تہٕ آنند پرٲوِتھ تمہِ گیانہٕ سۭتۍ، کیول کرناوان رٕتہِ کار۔ پالن کرِ یُس اَمیُک کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ سٔتِم شلوک۔ رجو راگ آتمکم ودھی ترشنا سنگ سمودبھوم، تت نبدھناتی کونتیہ کرم سنگین دیہِنم۔ اَمیُک ارتھ، راگ، ممتا، کامنا تہٕ یژھایہِ سۭتۍ رجو گۄنسٕے چھُ میلان سگِنیار، ہاوان جیواتما سٕنٛدٮ۪ن کرمن، کرم پھلن ہُنٛد صرف سبزار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے جگتہٕ کٮ۪ن کرمن موٗل آدھار۔ ٲٹھِم شلوک۔ تمہ تو اگیانجم ودھی موہنم سرودیہِنام، پرماد آلسیہ ندرابھی تت نبدھناتی بھارت۔ اَمیُک عرض، تمو گۄن موہِت کران ہے ارجن، آلُژ بے نندرِ ہُنٛد اندھکار۔ اگیانکہِ انہِ گٹہِ سۭتۍ سُے بنان مُڈٕ چور نادان بیٚیہِ نابکار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے جگتہٕ کٮ۪ن کرمن موٗل آدھار۔ نٔیِم شلوک۔ ستم سکھے سنجیتے رجو کرمنی بھارت، اگیانم آوریتیہ تو تمہ پرمادے سنجیتے ات۔ ستم سکھے سنجیتے رجہ کرمنی بھارت، گیانم آوریتیہ تو تمہ پرمادے سنجیتے ات۔ اَمیُک عرض، ستو گۄن ہے ارجن چھُ لگاوان من ست کرمن کُن ہر بار۔ رجو گۄن سۭتۍ کیول فِکرِ چھِ روزان کرم پھلن کُن تس بار بار۔ رجو گۄن سۭتۍ کیول فِکرِ چھِ روزان کرم پھلن کُن تس بار بار۔ تمو گۄن انہِ گٹہِ منٛز منشس تھاوان کٔرِتھ حٲوی اگیانُک اندھکار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ دٔہِم شلوک۔ रजः तमः च अभिभूय सत्त्वं भवति भारत। रजोऽसत्त्वं तमः च एव तमः सत्त्वं रजो तथा। رجو گُن تمو گُن ییٚلہِ چھِنہٕ دباوان، ستو گُن تیٚلہِ بنان چھُے مددگار۔ ستو گُن تمو گُن ییٚلہِ چھِنہٕ دباوان، رجو گُن پانس چھُ حٲوی گژھان۔ ستو گُن رجو گُن ییٚلہِ چھِنہٕ دباوان، تمو گُن کُے چھُ یِوان اندھکار۔ اکھ أکِس حٲوی گژھنٕچ یِمن گُنن، منشس یۄد کرنٕے بار بار۔ منشس یۄد کرنٕے بار بار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ بھوساگرس تٔمِسٕے لگہِ تار۔ ہرے کرشنا۔ آز مہرا پٔرِس 10 شلوک۔ نمسکار مہرا، چھُ تۄہہِ سارنٕے میون کُلۍ زٕ گٔنٛڈِتھ۔ تۄہہِ چھُ سارنٕے میون پرنام۔ بوٗزِو مہرا بھگوت گیتا۔ وٕنیُک تام پٔرۍ اَسہِ یَتھن 14مہِ ادھیایہِ 10 شلوک۔ آز پَرہوس 11ہِم شلوک۔ اوم پرماتمنے نمہ۔ सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सतम् इति उत। اَمیُک ارتھن۔ شریٖرٕکۍ سٲری ییٚلہِ نَووَے دوار گیانُک پرکاش انبھو چھِ کران۔ زانُن گژھِ اتھ سمایس منشس، ستو گُن کُے بنیوس آژار ویژار۔ ستو گُن کُے ییٚلہِ چھُے گژھان آباس، ست کرم تیٚلہِ چھِ کران لگاتار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ 12ہِم شلوک۔ लोभः प्रवृत्ति आरम्भः कर्मणाम् अशमः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। اَمیُک ارتھ۔ رجو گُن ییٚلہِ حٲوی گژھان ارزن، راگ دیش بیٚیہِ ممتا چھِ بڑان۔ سوارتھ بد گٔژھِتھ لالسا چھِ یِوان، لَے گٔژھِتھ من اشانت چھُ گژھان۔ لوٗب یژھا تہٕ کامناین ہُنٛد بڑان، ژھانٛڈان صرف کرم پھل بار بار۔ ستو گُن رجو گُن بیٚیہِ تمو گُن چھُے جگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 13ہِم شلوک۔ अप्रकाशः अप्रवृत्तिः च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। اَمیُک ارتھ۔ تمو گُن کُے سوبھاو چھُے ہے ارزن، کام کرودھ بیٚیہِ موہُک اندھکار۔ انتہ کرنن بیٚیہِ اندرین پٮ۪وان۔ انتہ کرنن بیٚیہِ اندرین پٮ۪وان، اگیانٕچ انہِ گٹہِ ہٕنٛز کرٛہنہِ ژھاے، اگیانٕچ انہِ گٹہِ ہٕنٛز کرٛہنہِ ژھاے۔ نِندٕر آلُژ بیٚیہِ ویرتھ چنتا، موہِت کران منشس لگاتار۔ ستو گُن رجو گُن بیٚیہِ تمو گُن چھُے جگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 14ہِم شلوک۔ यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृतः, तदा उत्तमविधामलोकान् अमलान् प्रतिपद्यते। اَمیُک عرض، ستو گۄنس منٛز یُس کرِ پرٛان تیاگ، برٛہم لوکس تس جاے میلان۔ مہرِشن تہٕ بھکتن سۭتۍ تتہِ سُے دیوی سۄکھ ہٮ۪تھ کران مِلہٕ ژار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 15ہِم شلوک۔ रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते, तथा प्रलीना तमसि मूढयोनिषु जायते। اَمیُک عرض، پرٛان تیاگ یُس چھُ رجو گۄنس منٛز کران، دٔریدرٕ بٔنِتھ کرم پھل ژھانٛڈان۔ تمو گۄنسٕے منٛز یُس کرِ پرٛان تیاگ، کیٚمہِ کرٛٲلۍ پوشہِ زن مس چھُ یِوان۔ یِتھے پٲٹھۍ نوِ سرٕ چھُ شروٗع تس گژھان، منشہِ زن مس واتنُک ویوہار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 16ہِم شلوک۔ कर्मणः सुकृतस्य आहुः सात्त्विकं निर्मलं फलम्, रजसः तु फलं दुःखम् अज्ञानं तमसः फलम्। اَمیُک عرض، شرٛیشٹھ کرمن ہُنٛد پھل چھُے آسان ستُک سۄکھ ویراگیہ نرمل گیان۔ بھوگنہِ دۄکھ تہٕ دٲدۍ بیٚیہِ دٔریدرٕ باو، راجس کرمن پھل چھُ آسان۔ تامس کرمن پھل چھُے آسان اگیان انہِ گٹہِ ہُنٛد گٹہٕ کار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 17ہِم شلوک۔ सत्त्वात् सञ्जायते ज्ञानं रजसा लोभः एव च, प्रमादमोहौ तमसः भवतः अज्ञानम् एव च। اَمیُک عرض، ستو گۄنہِ سۭتۍ کیول گیان ژھانٛڈان، رجو گۄنہِ لوٗبس پتہٕ پتہٕ پکان، تمو گۄنہِ موہ مایایہِ کُن لگاوان، پرمادس اگیانس تھٲوِتھ برقرار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 18ہِم شلوک۔ ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः, जघन्यगुणवृत्तिस्था अधः गच्छन्ति तामसाः। اَمیُک عرض، ستو گۄنی سۄرگہٕ لوٗکس چھِ پرٛاوان، مگر رجو گۄنی دٔریدرٕ چھِ روزان۔ راورٲوِتھ اکھ اکھ پنٕنۍ پدوی، منشہِ لوٗکسٕے تِم نژان روزان۔ تمو گۄنہِ نرکس منٛز چھُ دِوان جاے، بیٚیہِ نیٖچ یونین ہُنٛد آکار۔ ستو گۄن، رجو گۄن، بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 19ہِم شلوک۔ न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति, गुणेभ्यः च परं वेत्ति मद्भावं सः अधिगच्छति। اَمیُک عرض، سارنٕے کرمن پرٛکرٛت ہٕنٛدٮ۪ن یِمن ترٛٮ۪ن گۄننٕے علاوٕ کینٛہہ نہٕ آسان۔ یُس منُش اتھ گیانس سمجھِتھ چھُے پننٮ۪ن سارنٕے کرمن کران، تِتھے کٔنۍ سُہ پرمیشور پرٛزناوان، یُس یِمن ترٛٮ۪ن گۄنن نٮ۪بر چھُ آسان، یُس یِمن ترٛٮ۪ن گۄنن نٮ۪بر چھُ آسان۔ سُے منُش اتھ میٲنِس دِویہِ سوبھاوس پراپت گٔژھِتھ وُچھان سۄرگٕکی دوار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 20ِم شلوک۔ گُنانیتان اتیتے ترین دیہی دیہ سمدبھوان۔ جنم مرتیو جرا دکھے ومکتا امرتم اشنتے۔ اَمیُک عرض، ییٚلہِ مانُش یِمن ترٛٮ۪ن گۄنن ہیوٚر کھسان، بیٚیہِ یِہِنٛدِ سوبھاو نٮ۪بر نیران، یتھِ زن مس امرت سوادُک تس امر گژھنُک میلان چھُ وردان۔ بُجرٕکۍ تہٕ زٮ۪نہٕ مرنٕکہِ کشٹو نِش پراوان منُش سُہ مُکتی یکبار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ نمسکار مہراج۔ ہرے کرشنا۔ از مہراج پٔرِو 20 شلوک، پگاہ پرو پرنام۔ 21ِم شلوک۔ بوٗزِو مہراج بھگوت گیتا، یتھ چھُ کوٚرمُت سادھو صٲبن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ بوزو، أسۍ تہِ پرو۔ وُنیُک تام پٔرۍ اسہِ یتھ ادھیایہِ 20 شلوکن، 14مہِ ادھیایہِ پٔرۍ 20 شلوک، از پرہوس 21ِم شلوک۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ ارجن اُواچ۔ 21ِم شلوک۔ کے لنگے ترین گُنان ایتان اتیت بھوتے پربھو۔ کم آچار کتھم چ ایتان ترین گُنان اتِورتتے۔ اَمیُک عرض۔ ارجنن پرٛژھنس، وَن تم ہے پربھو، یِمن ترٛٮ۪ن گۄننٕے نٮ۪بر روٗزِتھ منشس کم کم لکشن چھِ آسان، کیٛاہ بیٚیہِ کیُتھ سُہ آچرن کران؟ کم کم اُپاے کرنی چھِس پٮ۪وان، اتھ منٛز یِم منشس چھِ درکار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ شری بھگوان اُواچ۔ 22ِم شلوک۔ پرکاشم چ پرورتم چ موہم ایو چ پانڈو۔ ن دیष्टि सम्प्रवृत्तानि ن निवृत्तानि काङ्क्षति। اَمیُک عرض۔ ہے پانڈو پُتر، وۄنۍ وَنان بھگوان، تس منشس کیٛاہ لکشن آسان؟ گیانُک پرکاش، راگ بیٚیہِ موہ ٲسِتھ، یِم ترٛٮ۪نوَے آسنس نہٕ کھران۔ یِم ترٛٮ۪نوَے گۄن ییٚلہِ دوٗر روزنس، تیٚلہِ یِمن گۄنن ژھانٛڈُن چھُنہٕ یژھان۔ منشس پزِ نہٕ دیش کرُن نہٕ یِمن، نہ پزٮ۪س کرُن راگُک ویوہار۔ پالن کرِ یُس یِمن، کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے، زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 23ہِم شلوک۔ اُداسیٖن وت آسیٖنہ گُنیا ن وِچالیتے، گُنا ورتنتے اِتی ایوم یا اوِتِشٹھتی ن اِنگتے۔ اَمیُک عرض۔ روٗزِتھ یِمن ترٛٮ۪نؤنی گۄنن سۭتۍ، کرنس نہٕ وِچلِت کانٛہہ تہِ آکار۔ درٛڈ نِشچے کٔرِتھ اتھ اوستھایہِ منٛز، صرف کرِ پرم ایٖشورس آباس۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے، زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 24ہِم شلوک۔ سم دُکھا سُکھا سوستھا سملوشٹا شم کانچنا، تُلیے پرٛیے اپرٛیا دھیٖرا تُلیہ نِندا آتم سنستُتی۔ اَمیُک ارتھن۔ نٮ۪ت نِرنتر آتم بھاوس روٗزِتھ، سمجھِتھ وُچھ سارنٕے سمان۔ سۄکھٕ دۄکھٕ میٚژِ سۄنہٕ بیٚیہِ کنہِ وُچھ، ہیُوٕے اَکہِ نظرِ تَے برابر۔ نِندیا تہٕ تعریٖف مِتھرس تہٕ شوٚترس، ہیُوٕے یِمن زاننُک کرِ اظہار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے، زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 25ہِم شلوک۔ مان اپمانیو تُلیا تُلیا مِتر اَرِپکشیو، سرو آرمب پریتیاگی گُناتیٖتہ س اُچیتے۔ اَمیُک ارتھ۔ مان اپمان تَے پننِس وۄپرس، یِمن سارنٕے اَکہِ نظرِ وُچھان۔ سنسار کٮ۪ن سۄکھنٕے بیٚیہِ دۄکھنٕے، تیاگ کرِ سٲرسٕے ہٮ۪تھ اہنکار۔ زانُن گژھِ سُے ہیوٚر یِمن گۄننٕے، آسان تٔمِسٕے چھِ دِویہِ سنسکار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے، زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 26ہِم شلوک۔ مام چ یا اویبھِچاریण بھکتی یوگین سیوتے، سہ گُنان سمتیٖتے ایتان برہم بھویایہ کلپتے۔ اَمیُک ارتھ۔ پرٛٮ۪تھ اوستھایہِ منٛز بھکتی بھاو سۭتۍ کیٖرتن بھجن کرِ لگاتار۔ شرٛدھایہِ سان کرِ کیول بھکتی، ترٛٲوِتھ سوارتھ بیٚیہِ اہنکار۔ یُتھ منُش یِمن ترٛٮ۪ن گۄنن نٮ۪بر نیٖرِتھ پرم برہم ہٮ۪کان وُچھتھٕے ساکار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے، زگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 27ہِم شلوک۔ ब्रह्मणा हि प्रतिष्ठाहम् अमृतस्य अव्ययस्य च। शाश्वतस्य च धर्मस्य सुखस्य ऐकान्तिकस्य च। اَمیُک ارتھ۔ بہٕ چھُس اکھ پرم برہم اوِناشی، اکھنڈ آنند کہِ امرتُک آدھار۔ بٕے چھُس شاشوت پرم پد نِراکار، تھزِ پدوی ہُنٛد ساکشاتکار۔ نٮ۪تھ نِرنتر دھرم پالن کٔرِتھٕے پرم آنند پراونُک تہِ بٕے آدھار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ ستو گۄن رجو گۄن بیٚیہِ تمو گۄن چھُے جگتہٕ کٮ۪ن کرمن موٗل آدھار۔ 14مہِ ادھیایہِ ہُنٛد سار وٮ۪ژھناوان، ترٛٮ۪ن گۄننٕے ہُنٛد کیٛاہ چھُ ویوہار۔ پالن کرِ یُس یِمن کٔرِتھٕے ویژار، بھوساگرس تٔمِسٕے لگہِ تار۔ 14ہِم ادھیاے مہرا وٲژ اند۔ ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगः नाम चतुर्दशोऽध्यायः। हरि ओम्, हरि ओम्, हरि ओम् तत्सत्।